أشهد أن مولانا أمير المؤمنين عليا حجة الله. حي على الصلاة، حي على الصلاة. حي على الفلاح، حي على الفلاح. حي على خير العمل. حي على خير العمل. الله أكبر، الله أكبر. لا إله إلا الله. لا إله إلا الله. وصلى الله على سيدنا محمد وآله وسلم. اللهم صل على محمد وآل. صف اگر گۄڈَے گژھان ٹھیٖک، پَتہٕ چھِ یِوان پیٚٹھۍ کِنۍ۔ کیٛازِ کہِ جان گٔے بہتر گۄڈَے صف تھاونہٕ برونٛہہ کُن، پَتہٕ ہیٚکہِ نہٕ پٔتِم یِتھ برونٛہہ کُن۔ مگر مہربٲنی تُہٕنٛز اگر تُہۍ گۄڈَے صف کٔرِو۔ برای سلامت رهبر معظم خوشنود امام زمانه ثواب صلوات. اللهم صل على محمد وآل محمد. السلام عليكم ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان صدق الله العلي العظيم. پروردگارا، شفیع چھِ حضرت امیر المومنین حضرت زہرا علیہا السلام۔ خدایا، سانٮ۪ن غلطین کر معاف۔ آمین۔ پروردگارا، یہِ سٲنۍ نماز کٔرۍ زِ پننِس بارگاہس منٛز قبوٗل۔ آمین۔ خداوندا، شفیع چھِ زہرا مرضیہ سلام اللہ علیہا، کُلہِ بیمارن مریضن کر شفاء کامل عطا۔ آمین۔ مد نظر چھِ بیمار گرن منٛز، ہسپتالن منٛز، حاضرین منٛز، التماس کوٚرمُت توقع دعا۔ پروردگارا، پننہِ دوا خانُک دوا کر عطا۔ آمین۔ پننہِ شفا خانُک شفا کر نصیب۔ آمین۔ پروردگارا، یِمن بیٚنٮ۪ن کورٮ۪ن پچھِ خٲلی چھِ خدایا، شفیع چھِ حضرت زہرا امیر المومنین علیہ السلام، تِمن کر اولادِ صالحہ عطا۔ آمین۔ پروردگارا، یِم مومنین رٔچھِکھ از کربلا۔ آمین۔ رہبر معظم، مراجع کرام، علماء دین تھاوُکھ اَسہِ باصحت و باسلامت۔ آمین۔ پروردگارا، یِم مسافرین گرو چھِ درٛامٕتۍ، حجاج، زوار، طلاب، تجار، خدایا، تِہُنٛد سفر کر بے خطر۔ آمین۔ اَسہِ سارنٕے کر حج بیت اللہ نصیب۔ آمین۔ زیارت جبل معصومین پاک علیہ السلام نصیب۔ آمین۔ پروردگارا، حقیقی نماز گزارن منٛز کر اَسہِ محشور۔ آمین۔ پروردگارا، یہِ سون ییٚتٮ۪تھ یُن، ییٚتٮ۪تھ سَمُن، یہِ نماز، یہِ خطبہٕ بوزُن، خدایا، پننِس بارگاہس منٛز کٔرِو قبوٗل۔ آمین۔ حضور امیر المومنین حضرت زہرا علیہ السلام کرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد و ثنا، ییٚمۍ بیٚیہِ اَکہِ لَٹہِ تۄہہِ مومنیٖنَن، تۄہہِ بزرگوارَن، تۄہہِ جوانَن، تۄہہِ نماز گزارَن زیارت کٔر نصیب۔ اور اَتھ ماہِ ذی الحج الحرامُک یہِ گۄڈٕنیُک دۄہ، یَتھ منٛز کائناتٕکۍ زٕ شخصیت، زٕ نورٲنی شخصیت، یِمن خداوندِ عالم سٕنٛدِ رضایتس منٛز عقل آو کرنہٕ۔ لہذا یہِ چھُ سٮ۪ٹھاہ مُبارک تریٖن دۄہ، کیازِ یہِ مُبارک تریٖن دۄہ چھُ اَمہِ مۄکھٕ، کیازِ یِمن ہٕنٛدٮ۪ن نسلن منٛز درٛاے مُبارک تریٖن اولاد۔ لہذا اَتھ پٮ۪ٹھ چھُس بہٕ تۄہہِ مومنیٖنن، بزرگوارن مُبارک پیش کران، کیازِ آز چھُ عقدِ زہرا امیر المومنین۔ صلوات۔ چونکہ مختصر چھُ وقت آسان نماز جمعہ، لہذا اختصارٕے چھِ أسۍ کوٗشِش کران کینٛژھا کلمات تُہنٛدِس خدمتس منٛز عرض کرنٕکۍ۔ البتہ یِم چھِ اَسہِ پننِس نفسس آسان نصیحت، واعظ چھِ أسۍ پانس پران، تُہنٛدِ خٲطرٕ چھُ آسان باعث تذکر۔ اگر أسۍ یِمے زٕ کائناتٕکۍ ہستی نِمہو، اگر یِمن أسۍ پٔزۍ پٲٹھۍ آسو پیروکار بنیمٕتۍ، نہ صرف زبانہِ سۭتۍ چھِ أسۍ واریاہن پیروکار، اگر دِلہٕ سۭتۍ آسہو بنیمٕتۍ، تیٚلہِ آسہن نہٕ یِم مُشکِلات أسۍ وٕنکیٚس وٕچھان چھِ یَتھ سوسایٹی منٛز، یَتھ معاشرس منٛز، یِم یِہن نہٕ تیٚلہِ وجوٗدس منٛز۔ مگر أسۍ چھِ زبانہِ سۭتۍ وَنان واریاہ، مگر پَتہٕ چھِ أسۍ پرٛیکٹِکٔلی سون کِردار، سٲنۍ عمل چھُ بدل آسان۔ اگر أسۍ یِہوٚے خانٛدر نِمو، یُس آز حضرت زہرا تہٕ امیر المومنین علیہ السلام خداوند عالم سٕنٛز رضایتس منٛز میلیو، اگر یِہوٚے درس أسۍ پننٮ۪ن بچن، پننِس نسلس، پننِس پانس دِمہو، تیٚلہِ گژھِ ہا نہٕ ییٖژاہ پرابلم، ییٖژاہ مُشکلات یِم أسۍ وٕنکیٚس وٕچھان چھِ پننِس معاشرس منٛز، پننہِ سوسایٹی منٛز، پننٮ۪ن علاقن منٛز، حتیٰ پننٮ۪ن گرن منٛز۔ بہٕ کرٕ مختصر، مےٚ کوٚر عرض تُہنٛدِس خدمتس منٛز، اگر أسۍ وٕچھو، بعنوانِ اکھ طالب علم، اکھ تجربہٕ یُس اَسہِ یِمن ؤرین ییٚتٮ۪تھ لوٚگ، البتہ ایرانس منٛز تہِ پرنہٕ وِزِ تتھ دوران تہِ ٲسۍ اُستادن نِش بوزان، مگر یُس اکھ المیہ چھُ، وٕنکیٚس چھِ کینٛہہ مُشکلات یِم زن کٔشیٖرِ منٛز چھِ، وٕنکیٚس چھِ کٲشرِ، أسۍ کرو کٔشیٖرِ ہٕنٛزٕے کتھ، یِمو أسۍ گرفتار چھِ کٔرمٕتۍ۔ اکھ چھُ گۄڈٕنیُکُے مسلہٕ، أسۍ چھِنہٕ ہٮ۪کان خانوادٕ بنٲوِتھ کِہیٖنۍ، فیملی۔ تُہۍ وٕچھِو، کۭژاہ کورِ، کۭتیٛاہ جوان، کۭژاہ مہرِنۍ، کۭتیٛاہ مہراز یِم وۄنۍ اوٚوَر ایج گٔے۔ اَسہِ چھُنہٕ کٲنٛسے فِکر۔ سٲری واتان پننِس پننِس۔ یعنی کۭژاہ دٔلیٖل کیٛاہ چھُ، اِنشاءاللہ سُہ کَرٕ عرض کہِ وٕنکٮ۪س خۄدایَس کھوژُن، خۄدایَس کھوژُن۔ یعنی کورِ گٔے اوٚوَر ایج، مٲلِس چھَنہٕ فِکرِ۔ جوانَس چھُنہٕ خانٛدرٕچ وۄنۍ فِکرِ۔ کیٛازِ؟ یہِ اَکھ بوٚڑ مُشکِل اَسہِ وٕنکٮ۪س چھُ برونٛہہ کَنہِ، کہِ اَسہِ چھُنہٕ باسان کہِ اَکھ خانٛدر کَرُن، اَکھ زِندگی تشکیٖل دِنۍ، یہِ ہا چھُ اَکھ نعمت۔ اگر نہٕ یہِ برکت آسہِ ہا، تیٚلہِ کَرِ ہا نہٕ امیر المومنین حضرت زہرا سلام اللہ علیہا۔ یہِ چھُ برکت، یہِ چھُ اَسہِ اَکھ بوٚڑ مُشکِل۔ دوٚیِم مُشکِل چھُ، ییٚلہِ وۄنۍ خانٛدر کوٚرُکھ، پَتہٕ وٕچھِو تُہۍ وٕنکٮ۪س یُس زَن اَپڈیٹ اَسہِ یِوان چھُ لَبنہٕ، طلاق کۭتیٛاہ چھِ گژھان۔ معموٗلی کَتھَن پٮ۪ٹھ چھِ طلاق گژھان۔ سُہ تہِ نہٕ دَپو یِمَن آسہِ 10 ؤری، 15 ؤری زِندگی، 1 ؤری، 2 ؤری، تِمنٕے منٛز چھُ زیادٕ وٕنکٮ۪س طلاق یِوان وجوٗدَس منٛز۔ دٔلیٖل کیٛاہ چھِ؟ یا چھِ أسۍ رسمو گٔنٛڈمٕتۍ، ہَشہِ میلیو نہٕ سۄنہٕ وَس، ہیہَر بابَس میلیو نہٕ ہُتاوَن، أتھۍ منٛز چھُ أمِس کورِ یِوان ٹارچر کرنہٕ تہٕ طلاقَس پٮ۪ٹھ چھُ واتان۔ یہِ مُشکِل چھُ اَسہِ وٕنکٮ۪س۔ ترٛیٚیِم مُشکِل چھُ بوٚڑ بیٛاکھ، یُس أسۍ لَبنہٕ چھِ یِوان، سُہ گوٚو وۄنۍ چھُنہٕ بَچہِ تھاوان تہِ کِہیٖنۍ۔ اگر وۄنۍ تھاوان اَکھ نفر، کیٛاہ سا بہٕ کَتہِ اَنہٕ أمِس؟ پَتہٕ ٲسۍ مِثال دِوان سٲنۍ بُزرگ، ہیا سٲنۍ بَبَن ہا کٔرۍ 10 10، مگر ییٚلہِ تٔمِس پَنٕنۍ مٲلۍ واتان دَپان، نہ، اَکھ زٕ گٔے کٲفی، اَمہِ پَتہٕ چھُ ضروٗرت۔ قرآن چھُ وَنان، کیٛازِ چھُو پَنٕنۍ بَچہِ قتل کران؟ من خشیت املاق۔ ژٕ چھُکھا رٲضۍ کِنہٕ بہٕ چھُسے رٲضۍ؟ تَتھ غُربتس منٛز چٲنۍ بَبَن، چانہِ ماجہِ ہا رٔچھ، خۄدایَس حوالہٕ کھُلَے ٲس أمِس، مگر ژٕ نہ چھُکھ نہٕ تیار گژھان بَچہِ دوٚیِم، بَچہِ ترٛیٚیِم تھاونہٕ خٲطرٕ۔ یہِ چھُ اَکھ بوٚڑ مسلہٕ۔ اور أتھۍ سۭتۍ چھُ بیٛاکھ مسلہٕ، یُس أسۍ وٕچھان چھِ، ییٚمِس وۄنۍ اَکوے سُہ تہِ تٔمِس پوشان، تٔمِس نہ تربیتٕے کَرٕنۍ، سُہ نہٕ تٔمِس واتٲنی۔ دٔلیٖل کیٛاہ چھُ؟ کیٛازِ اگر یِمن ژۄن پٮ۪ٹھ نظر ترٛاوو، ژۄنوَے بَلایہِ چھِ اَسہِ کٔشیٖرِ منٛز وٲرِتھ گٔمژٕ، لَبنہٕ چھِ یِوان۔ یا چھِنہٕ خانٛدرٕے کران، یا اگر خانٛدر کوٚرُکھ، چھُ طلاق زیادٕ گژھان، لڑٲے آسان، کالہٕ پگاہ گایہِ چھِ کورِ آبَس ژھٕنان وۄٹہٕ، گایہِ چھِ نار دِوان۔ یہِ کٔمۍ کوٚر یہِ ماحول، کٔمۍ کوٚر خراب؟ یا ترٛیٚیِم، اگر وۄنۍ نسل چھُ تھاوُن، تَتھ تہِ چھُ وۄنۍ أسۍ کٹپتی کران۔ اصلاً افسوس چھُ وٕنکٮ۪س کہِ أکِس علاوٕ چھُنہٕ بچے کینٛہہ۔ پتہٕ ییٚلہِ یہِ واتان چھُ عروجس پٮ۪ٹھ یہِ جوانہٕ، خۄدا ییٚلہِ امانت چھُس واپس نِوان، پتہٕ چھُ خۄدایس تہِ آسان اناپ شناپ۔ بہٕ چھُس نہٕ گۄڈٕ برداشٕے گژھان۔ اور تربیت، یہِ کۭژاہ ضروٗرت چھِ۔ ؤلِو گژھو، بہرحال یِم ژور تھٲیزیو تُہۍ مدِ نظر، گژھو در خانہ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ ؤلِو گژھو در خانہ امیر المومنین۔ تِمن اولاد تہِ، تُہۍ چھِو کتھ ایجہِ منٛز کوٚر حضرت زہرا سلام اللہ علیہا؟ اور پانٛژھ بچہِ 18 ؤرِش کورِ۔ اور سانٮ۪ن چھُنہٕ 35 والٮ۪ن فِکر آسان خانٛدرٕچ۔ وۄنۍ چھا أسۍ پٔزۍ پٲٹھۍ حسین سٕنٛدۍ مانن وٲلۍ کِنہٕ أسۍ چھِ بیٚیہِ کٲنٛسہِ؟ گۄڈٕنیُک مسلہٕ کیٛاہ چھُ خانٛدرَس منٛز؟ چوٗنٛکہِ أسۍ چھِ وٕچھان ٹھاٹھ واٹھ، أسۍ چھِ وٕچھان رسم، أسۍ چھِ وٕچھان، چوٗنٛکہِ یہِ چھُنہٕ مےٚ لایق کِہیٖنۍ۔ کورِ دَپان کوٗرِ، فلٲنۍ حظ چھُ یِوان، کیٛاہ سا چھِس، لۄکٕٹ فیملی چھا؟ گۄڈٕ چھُ گژھان یِہوٚے سوال۔ أمِس گژھِ ہَش ہُرا آسُن تاونَس، یِمَن چھُ ہَش پَتہٕ گۄڈَے۔ یہِ چھُ حقیٖقت، تُہۍ ٲسِو۔ خۄدا چھُ، یہِ چھُ وَدنٕچ کَتھ، وَدنٕچ۔ اگر یہِ کوٗر أمۍ ہَشہِ، أمۍ ہیہَر بَبَن أنۍ، پانَس نِش أنِن، یہِ بَنٲوٕن کوٗر، بوٚڑ خۄدا رسوٗل ہٮ۪تھ چھَس گژھان، پَتہٕ چھَس بِچارِ خَشی کَران۔ یہِ چھُ یِم تہِ یِمَن چھُ پرابلم۔ کیٛازِ أسۍ چھِنہٕ وَنٲنی، أسۍ چھِنہٕ لُکَن تربیت کَرٲنی۔ سانٮ۪ن بَچَن چھَنہٕ سۄ تربیتٕے، تِمَن چھُنہٕ برداشٕے گژھان خاندار سُنٛد، البتہ خاندارَس اگر بِچٲرِس کَرَن تہِ خدمت زورَے، پَتہٕ آسہِ درٛوے، پَتہٕ آسہِ ہَش، پَتہٕ آسہِ تَمہِ کار، یہِ چھُنہٕ تِمَن برداش گژھان۔ کیٛازِ تربیت چھِ۔ ؤلِو گژھو، ییٚمہِ ساتہٕ حضرت زہرا سلام اللہ علیہا امیر پیغمبر خدا صلی اللہ علیہ وسلمس، دپان، ییٚلہِ علی ژاو، سرِ مُبارک چھُ بۄن کُن۔ کیٛازِ؟ توجہ کٔرِو۔ یُس زندگی منٛز آسہِ دِوٲنی یوت، تٔمِس چھُ منٛگُن گژھان۔ توجہ چھا؟ صلوات پٔرِو آلِ محمد۔ ییٚلہِ آو رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، بہٕ حض چھُس آمُت کورِ مانٛگنہِ۔ پیغمبر خدا صلی اللہ علیہ وسلم ترٛٲوٕس نظر، دوٚپُس، یا علی، بے شک قبوٗل چھُ مےٚ چون، کیٛازِ مےٚ چھُ پروردگارن اَمِچ بشارت۔ وۄنۍ دوٚپ پیغمبر، نہ، مےٚ کوٚر اقرار، کورِ مٲسِن پسند، ماجہِ مٲسِن پسند، نہ سا بہٕ چھُس گرس منٛز بنان پتہٕ ہٹلر۔ کرُن چھُے تہٕ أتھۍ۔ تٔمِس دِوان ساس دٔلیٖل، ہا، بابا، یہِ نہ چھُنہٕ اَسہِ لایق، یہِ نہ چھُنہٕ دیٖندار، نہ سا مےٚ کوٚر۔ تُہۍ چھِو پیغمبر کیُتھ درس چھُ دِوان۔ آو رسول اللہ صلی اللہ علیہ وسلم در خدمت حضرت زہرا سلام اللہ علیہا۔ اللہ اکبر۔ کٔمِس زہراہس نِش؟ گژھِ سا یہِ تہِ ٲٹھٕ پوٗرٕ۔ کیٛازِ روایت چھِ، ییٚلہِ تہِ جناب زہرا سلام اللہ علیہا ٲس یِوان بابس نِش، تھوٚد اوس وۄتھان، فقام الیہا۔ پتہٕ کیٛاہ اوس کران؟ مرحبا بک، welcome اوس کران أمِس کورِ۔ قبل یدیہا، دستِ مبارکن اوسُس میٖٹھۍ دِوان۔ پتہٕ بیٛاکھ کٲمہ، اجلسہا بمجلسہ، بیٚہوان اوسُس سُہ تتٮ۪تھ، ییٚتٮ۪تھ پیغمبر خدا سٕنٛز جاے۔ شاید توٚر نہٕ تۄہہِ، شاید مےٚ توٚر نہٕ وَنُن، الحمدللہ تُہۍ چھِو بوزَن وٲلۍ۔ یعنی ییٚلہِ پیغمبر تھوٚد وۄتھِ، توجہ تھٲیزیو، اگر وۄنۍ ماشاء اللہ خدا کٔرِنو نصیٖب، اگر رہبر معظم اَژِ دروازٕ، أسۍ وۄتھو نا سٲری تھوٚد؟ اگر رہبر معظم آسہِ ییٚتٮ۪تھ، اورٕ اَژِ کانٛہہ تیُتھ اِنسانا، مثلاً امام زمان علیہ السلام اَژِ یا کانٛہہ تیُتھ مجتہدا اَژِ، رہبر وۄتھِ تھوٚد، سٲری وۄتھنَس تھوٚد۔ ییٚلہِ رسول اللہ تھوٚد وۄتھِ، 1,24,000۔ پتہٕ ییٚلہِ ژاو وۄنۍ زہراہس کوٗر، ووٚنُن، یہِ جان، حالو چھُ کِتھ پٲٹھۍ أسۍ کران اور أسۍ کِتھ پٲٹھۍ چھِ بچن سۭتۍ کلام کران۔ یا قرۃ عینی، ہے میانہِ چشمن ہٕنٛز نوٗر، میانہِ أچھن ہٕنٛز ٹھنڈک، نوٗرِ چشمہٕ میانہِ۔ دوٚپمَس، واریاہ آیے خواستگٲری چانہِ۔ علی آو، مےٚ سا ووٚن تٔمِس قدرِ کٔرِتھ، ژٕ کیٛاہ چھُکھ وَنان؟ اگر سٲنۍ تربیت آسہِ، بابا، مکان کۭتِس چھِس؟ موبایل چھُ سا؟ گٲڑۍ چھےٚ سا؟ سمال فیملی چھا، کُنُے چھا گرِ؟ اچھا، گورنمنٹ نوکری چھا سا؟ نہ، سُہ اوس سٲنۍ خدا جناب۔ بابا، کُس آو؟ چھُس علی۔ دوٚپنَس، زہرا رٲضی چھا؟ تہٕ دوٚپنَس، رضی اللہ، خدا چھا رٲضی؟ ورسولہ، کیٛاہ خدا چھا رٲضی بیٚیہِ تسُنٛد رسوٗل؟ دوٚپنَس، کوٗر، بے شک، رضی اللہ ورضیت، خدا تہِ چھُ رٲضی، بہٕ رسوٗل تہِ چھُسے رٲضی۔ لہذا اَسہِ چھا وٕچھمٕژ رضایت چھا خۄداے سٕنٛز؟ أسۍ کیٛاہ وٕچھان؟ اَوَے چھُ پرابلم وٕنکیٚس، خانٛدر گٔے پَتھ، دیکھا دیکھی گٔے زیادٕ، چشمہٕ در چشمی گٔے زیادٕ۔ کیٛازِ؟ اَسہِ چھُ لُکھ خۄش کَرٕنۍ۔ مےٚ چھُنہٕ خۄدا خۄش کَرُن، نعوذ باللہ من ذالک۔ اے کاش دعائے عرفہ آسہِ اَسہِ سمجھ یُن۔ اَسہِ آسہِ ہا گژھُن ووٚنمُت، یَتھ منٛز آقا وَنان، خۄدایا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ؟ مگر ییٚمۍ ژٕ رووُکھ، تٔمۍ کیٛاہ؟ یہِ چھے سہل، آ، پگاہ دِمو أسۍ فریاد، پَرُن گژھِ دعائے عرفہ، خۄدا ما کَرِ رحم اَسہِ پٮ۪ٹھ۔ مگر اَسہِ چھا ووٚنمُت، خۄدایا، ییٚلہِ ژٕ رٲضی گژھکھ؟ أسۍ کیٛاہ وَنان؟ نہ، ہمسایَس کیٛاہ گوٚو دیُن؟ کھیوٚمُت ہے چھُمَس۔ فلٲنِس کیٛاہ دِمہٕ؟ أمۍ أنۍ اورٕ ییٖتیٛاہ واسا أنۍ، مےٚ بَنہِ نا دیُن؟ أسۍ چھِ 10 رٲضی کران، مگر اکھ چھُنہٕ ناراض کران۔ اے کاش، أسۍ کرہون اکھ رٲضی، 10 گٔژھۍ تن ناراض۔ لہذا گۄڈٕنیُک یہِ پرابلم کیٛاہ چھُ وٕنکیٚس؟ اکھ یہِ۔ دوٚیِم، ییٚمہِ ساتہٕ امام حسن مجتبیٰ علیہ الصلوۃ والسلام شاہ فرموس، یا ابن رسول اللہ، مےٚ حض چھِ یِوان کورِ مانٛگنہِ۔ کیٛاہ فرمووُس؟ رسول اللہ صلی اللہ علیہ وسلم جگر گوشہ، دوٚپنس، ژٕ وٕچھ أمِس چھُ یا اخلاق تہٕ دیٖن۔ باقٕے ووٚننس، نوکری چھِ آسان، باقٕے چیٖز چھِ آسان، اخلاق تہٕ دیٖن۔ زٕ چیٖز گژھن آسٕنۍ، نہ صرف دیٖنٕے یوت آسہِ، دیٖنُک لباس، پتہٕ آسہِ بد اخلاق، یہِ لگہِ نہٕ، یعنی مُصیٖبت پتہٕ۔ بٔڑۍ بٔڑۍ سجدٕ آسہِ کران، خم آسٮ۪س گوٚمُت، برٛونٛہمِس صفس آسہِ بیٚہوان، آے روزٕ دار آسہِ، سحرس آسہِ وۄتھان، مگر یُتھُے گرٕ آسہِ اژان، لُکھ آسن، یِم آسن شُرۍ دپان، شُملہِ لٔگۍ۔ دیٖنٕے یوت چھُنہٕ ضوٚرتھ، اخلاق، اخلاق۔ اخلاق چھِ سۄ، ییٚلہِ مول گرٕ یِوان، بچہِ گژھِ منتظر بِہِنۍ، نا واے، بابہٕ صٲب کر یی؟ نہ کہِ دپان أسۍ اوس بلاے، آز ووت ژیرٕ، آز گوٚو مزٕ پب جی گِنٛدنس، تٔمۍ گِنٛدان بیٚیِس تاپس۔ کیٛازِ ہُہ چھُنہ یِوان، گرِ چھِ گژھان ژھۄپہٕ۔ پتہٕ کیٛاہ چھُ سُہ؟ سُہ چھُ فخر آسان کران، سُہ چھُ یہِ، سُہ چھُ پتہٕ پراؤڈ کران، بہٕ چھُس گرٕ واتان، کانٛہہ تہِ چھُنہٕ کتھ کران۔ بہٕ چھُس دپان، چانہِ خۄدا کہِ ہاکُت چھُ ٹھیٖک۔ توتہِ چھُ شورٕے تُلان ہاکُت ہاو، سُہ چھُنہٕ سُہ کتھ تہِ دِوان یِمن کرنہٕ۔ لہذا اخلاق أمِس منٛز آسُن، دیٖن أمِس منٛز آسُن۔ دوٚیِم یُس مسئلہٕ چھُ وٕنکیٚس، سۄ گٔے جناب زہرا سلام اللہ امیر المومنین سٕنٛدِس گرس منٛز ٲس سادٕ زِستگی، قناعت پسند ٲسۍ۔ یِم ٲسۍ نہٕ کران کانٛہہ مُصیٖبت وَرٲے۔ برٛونٛہہ ٲسۍ اَنان بِہٲرۍ کامہِ خٲطرٕ، وۄنۍ چھِ اَنان مٲنٛز لاگٕنۍ۔ تۄہہِ چھُنہ شعوٗر چھُنہٕ اَسہِ۔ ویٖڈیوگرٛافر وول چھُ تُلان سانہِ بٔچی ہیٚرِ پٮ۪ٹھ بۄن تام ویٖڈیو۔ وُنہِ چھَنہٕ مہرازَن تہِ وٕچھمٕژ۔ أمِس چھُ برٛونٛہہ ٲسۍ لاگان اَتھَن، وۄنۍ چھُ ییٚتہِ پٮ۪ٹھ یِوان تُلنہٕ۔ یہِ چھُ مُصیٖبت پَہَن۔ واللہ چھُ کَن چھُ وۄنۍ کھوژان یِم چیٖز بوزنَس، وٕچھنہٕ چھِنہٕ تَتھ۔ کالہٕ چھُ اَنان لہنگا سوٗٹ أمِس، وۄنۍ ما چھُ اَکوے اَنان اَکہِ شبہٕ۔ مَلہٕ مٲرِتھ برٛونٛہہ پٮ۪ٹھ چھِ أمِس چینجِنٛگ آسان کَرٕنۍ۔ اور یِمن کوٗتاہ پٮ۪وان دیُن؟ کاش یِمے رۄپیَس 5، 5، 10، 10 ساس سۄمبرٲیِو، کۭژاہ غریٖب کورٮ۪ن گژھِ ہا۔ أسۍ کَتہِ واللہ، أسۍ کُس گوٚو دِمو؟ کیٛاہ وَنو؟ مےٚ ہا گٔے پَنٕنۍ کوٗر، مےٚ کٔمِس وَنو؟ پننہِ کورِ ہا چھِ اَسہِ گرس منٛز اوور ایج، کیٛازِ أسۍ کھیٚیہِ رسمن۔ بیٛاکھ ترٛاو نا ییٚتہِ سازت دِژ تہِ، کَتہِ چھُ وۄنۍ سُہ گرٕ بَنہِ ہا زہرا امیر المومنین سُنٛد؟ وۄنۍ چھُ ہلدی رسم لٲجِکھ ییٚتہِ کَرٕنۍ۔ أسۍ کٔمِس کَتھ دیٖنَس سۭتۍ چھِ أسۍ؟ لہذا جناب زہرا سلام ییٚلہِ آیہِ امیر المومنین سٕنٛدِس گرس منٛز، گۄڈٕنیُکُے سوال کوٚرنَس، یا ابا الحسن، دوٚپُس، أمِس زہرا، اَتہِ چھُ ودان زوٗن۔ دوٚپنَس، ژٕ کیٛازِ چھَکھ ودان؟ کیٛاہ بہٕ چھُسَے نا پسنٛد؟ گرٕ چھُے نا پسنٛد؟ دوٚپُس، نہ علی، واللہ چھَم ژٕ پسنٛد، کیٛازِ خۄداے چھُ مَتہٕ رٲضی۔ دوٚپُس، ودان کیٛازِ چھَکھ؟ دوٚپُس، علی، بہٕ ہا چھَس ودان، آز درٛایَس بابہٕ سٕنٛدِ گرٕ منٛز۔ مگر پگاہ چھُ نیرُن ییٚمہِ گرٕ منٛز۔ مےٚ چھُ تَتھ گرس منٛز گژھُن، ییٚتہِ نہٕ ژٕ تہِ آسَکھ۔ تہٕ اَسہِ چھا فِکِر؟ اَسہِ دِژا بَچَن یہِ تربیت؟ میانہِ کورِ چھُ آسان ترٛٮ۪ن دۄہن وضوٗ کرنَے، کیٛاہ سا میک اپ گوٚژھُس نہٕ خراب گژھُن۔ میٲنِس جوانس چھُ آسان وضوٗ کرنَے تہٕ اَتہِ نیران حسن تہٕ حسینی اولاد۔ اتھ گۄڈٕنِکِس شبس منٛز چھِ أسۍ تاوَن ژھٕنان، یہِ کم مُصیٖبت چھِ أسۍ انان گرن منٛز، کم رسمن منٛز کھیٚیہِ أسۍ۔ پتہٕ بہٕ وَنو یہِ اکھ کتھ، تِکیٛازِ یہِ گوٚو واریاہ جایہِ۔ ییٚلہِ وۄنۍ مولوی صٲب آغہٕ صٲب یی نکاح پرنہِ، پتہٕ چھِ آسان سٲری أمِس کیمرا لٲگِتھ۔ وۄنۍ أمِس یِم ترٛاوان چھِ برٛونٛہہ کُن، بتہٕ چھِ کھٮ۪وان، أمۍ کٔر نہٕ کتھا وتھا۔ کِتھ پٲٹھۍ کرِ کتھ؟ أمِس چھا رب کران اِنسان تھٲومٕژ؟ ونان ہے چھِ مجالسن منٛز، جمعن پٮ۪ٹھ، وۄنۍ کتہِ ونٮ۪کھ اتٮ۪تھ، وۄنۍ کوٗتاہ کرِ کنٹرول أمِس؟ نہ حظ، اگر ونہِ، دپان ہے أمِس پزِ ہا نہٕ ونُن، ہے، تہِ اوس۔ وۄنۍ ونہِ نہٕ، مولوی صٲبن ہے کھیوٚو، آغہٕ صٲبن ہے کھیوٚو، اسہِ کیٛاہ چھُ کھٮ۪نس؟ لُکھ چھِنہٕ کُنہِ پٮ۪ٹھ رٲضی، نہ، اسہِ چھُنہٕ ملال کٲنٛسہِ ہُنٛد۔ مگر تُہۍ چھِو حالات کوٗتاہ وٲتۍ۔ ترٛیٚیِم درس یُس اَسہِ دِوان چھِ جناب زہرا تہٕ امیر المومنین علیہ السلام، سُہ گوٚو احترام۔ اکھ أکِس کوٗتاہ احترام کران۔ یا ابا الحسن، یا بنت رسول اللہ صلی اللہ علیہ وسلم۔ جناب زہرا وَنان امیر المومنین، روحی لک الفدا، اے بہٕ وَنَے زُو ژےٚ پٮ۪ٹھ۔ سون خاندار چھُ وَنان خاندار۔ گوٚو أمِس وَنہِ نہٕ اگر خۄدا رٔچھِنۍ، اللہ تعالیٰ رٔچھِنۍ، بیٚیِس آسہِ کانٛہہ میسیج کران، تٔمِس لیکھِ تِم اِموشنل وٲرڈٕس، مگر پننہِ خاندارِ چھُنہٕ وَنان، نہ، اَسہِ کیٛاہ چھُ کوٚرمُت گرن منٛز، اَسہِ چھِ بنٲومٕتۍ کۄکر۔ ییٚلہِ آلو کرُن ہِش، ناوَس چھُنہٕ اَسہِ کوٚرمُت، ہِش، یوکُن حظ، ہِش۔ یہِ چھُ طوٗفان۔ علی وَنان زہراہَس ناو، یا بنت رسول اللہ، اے فاطمہ، مےٚ حظ چھُ دِلس قرار یِوان ییٚلہِ چون ناو چھُس۔ میٲنِس ماشاءاللہ جوانس ییٚمِس خانٛدر کوٚر، أمِس زن چھُ آرامٕے لاگان ییٚلہِ أمِس خانٛدارنہِ ناو چھُ۔ أمِس خانٛدارنہِ نہٕ ہٮ۪کان خانٛدارس ناو نِتھ، مطلب بہتریٖن۔ ہُہ وَنان، یا ابا الحسن، یا علی۔ لہذا اَسہِ چھُنہٕ احترام کران اکھ أکِس۔ حتیٰ یہِ تہِ اگر امام صادق علیہ السلام فرماوان، مرد وَنہِ خیال آیندٕ۔ ؤنِو وٕچھِو، کیٛاہ وَنان؟ أسۍ گرٕ یِوان، او خۄدایا، پَتہٕ وٕچھِو أسۍ کٕم مہابھارت چھِ جمع کران۔ اللہ تعالیٰ رٔچھِن۔ لہذا رٔٹِو درس جناب زہرا امیر المومنین علیہ الصلوۃ والسلام۔ اَتھ اوس گۄڈٕنیُک کیٛاہ اوس اَتھ گرس منٛز؟ خۄدا اوسُکھ رٲضی۔ دوٚیِم، سادٕ زِستہٕ ٲسۍ، قناعت ٲسۍ کران۔ ترٛیٚیِم، احسن تقریٖم، احترام ٲسۍ اکھ أکِس کران۔ اور ژوٗرِم، محبت اوس یِمن پانہٕ ؤنۍ۔ محبت کوٗتاہ اوس یِمن پانہٕ ؤنۍ؟ اللہ اکبر۔ اگر بچہِ سُنٛد محبت چھُ أمِس وَن، نہ مٲلِس کوٗتاہ محبت، سٮ۪ٹھاہ محبت۔ یِتھ پٲٹھۍ تُہۍ ماشاء اللہ مرثین منٛز تہِ چھِو پران، پرٛٮ۪تھ جایہِ چھِو پران کہِ اگر اولاد اِنسانس راہی چھُ، سُہ چھۄکھ نہ یی نہٕ بحال۔ مگر ونان چھا کُنہِ ساتہٕ مول بچس، دوٚپ، یا مےٚ چھُے ژےٚ سۭتۍ سخ محبت، تَتھ تھاوان کلہٕ تھوٚد۔ بچس گوٚژھ نہٕ وَنُن، نہ، ؤنِو، رسول خدا صلی اللہ علیہ وسلم، شاہ صاحب، یا رسول اللہ، تُہۍ حض چھِو حسن حسینس دِوان بوسہٕ۔ یُس اَتہِ دوٚپمَس، مےٚ تہِ حض چھُ بچہِ، مگر مےٚ چھُنہٕ زانٛہہ تِمن بوسہٕ دیُتمُت۔ پیغمبر گوٚو سخت ناراض، دوٚپ، بچن کر میوٗٹھ، أمِس کورِ وات، أمِس کورِ کر محبت۔ اگر نہٕ ژٕ محبت کرکھ، أمِس حض چھِ رن ہوٗنۍ نیٚبرٕ کنہِ أمِس پننِس زالس منٛز۔ بچن کٔرِو، بچی کیازِ گژھان وٕنکیٚس روگن؟ کیازِ مول موج چھُس نہٕ احترام کران، مول موج چھُس نہٕ کتھٕ بوزان، پتہٕ دپان، ہتا زِ نسل گوٚو خراب، سانہِ کوٚر۔ لہذا اصل محبت اور پوٗنٛژِم کر عرض، صبر، صبر تھٲیِو پانہٕ ؤنۍ۔ کوٗتاہ صبر چھُ جناب زہرا سلام اللہ امیر، جناب زہرا موٗد جنگٕے یوت خانہٕ۔ خوٗن ہٮ۪تھ اوس امیر المومنین یِوان، شمشیر پتہٕ ٲسٕس صاف کران، دِلدٲری ٲسٕس دِوان۔ کۭتیٛاہ جنگن منٛز گوٚو امیر المومنین اور جناب زہرا ٲسۍ ژور بچہٕ لۄکٕٹۍ لۄکٕٹۍ پالٕنۍ، مگر زانٛہہ کٔرٕن نہٕ شِکوہ امیر المومنین، بلکہِ ووٚننس، ییٚلہِ ییٚمہِ دُنیا تُل تشریف، یا علی، مےٚ ہسا پَتہٕ ژٕ، مےٚ ہیوٚکُے نہٕ ژےٚ تِژھ خدمت کٔرِتھ۔ امیر المومنین چھُ ونان، زہرا، یہِ کیٛاہ چھَکھ ونان؟ چانہِ کھۄتہٕ محبوب تریٖن، چانہِ کھۄتہٕ ییٚمۍ زَن مددگار چھےٚ مےٚ، سۄ چھَکھ ژٕے یٲژ زہرا۔ چانہِ کھۄتہٕ مددگار چھُنہٕ مےٚ۔ بس یِم پانٛژھ چیٖز یِم اَسہِ ضروٗرت چھُ، کیٛازِ یِمن منٛز گژھِ اَسہِ یُن اَتھِ کہِ أسۍ کوٗتاہ چھُ گرس منٛز زہرا تہٕ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ پیروکار۔ اگر أسۍ پٔزۍ پٲٹھۍ تِہِنٛدۍ پیروکار چھِ، تیٚلہِ چھُنہٕ لُکن کھوژُن، تیٚلہِ چھُنہٕ رسمن وٕچھُن، تیٚلہِ چھُنہٕ یِمن، یِم أسۍ وٕنکیٚس دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ مُصیٖبت اوس پٔتمہِ لٹہِ ییٚتہِ بیٚنہِ سٕنٛز جایہِ نِشانہِ پٮ۪ٹھ سٔتِم اوس تٔمِس، پتہٕ گٔے تٔمۍ تہِ یِم ڈبہٕ، دوٚپمَس، ہے، ژےٚ دیٖندار اوسُکھ، ژےٚ کیٛاہ گوٚے؟ اگر باقین ہُنٛد ونہو، ژٕ کیٛاہ گوٚے؟ دوٚپُن، وۄنۍ ژٕ کھُلاوَکھ، ییٚلہِ مےٚ کھُلوو، خۄدا دِیٖنَس جزا، تَتہِ درٛاے وظایف الابرار۔ أسۍ کَرو اَمہِ گٔے نٮ۪بر نیرو، ہا، أمۍ کیٛاہ کوٚر؟ زانو أسۍ ختمَس آمٕتۍ۔ أسۍ چھِنہ أسی لوٗکھ کَرو۔ نہ، أمۍ تھوٚو خۄدا رٲضۍ۔ گژھِ دُنیہُک لوٗکھ ناراض، اور خۄدا چھُ پَتہٕ أمِس عزت دِنُک۔ لہذا خۄدا تھٲوِن رٲضۍ۔ یِم ڈبہٕ ٹوٹل لاس چھُ یہِ رۄپیہِ 1000، رۄپیَس 1500، دۄہ کھۄتہٕ دۄہ کوٗتاہ بَڑووُکھ اَتھ؟ کیٛازِ چھِو کران؟ اَمہِ بغٲر کیٛاہ گژھِ خانٛدر؟ اگر یِم أسۍ بنٛد کرو، یِم رسم، تُہۍ چھِو کۭژاہ کورِ یِم اَسہِ واللہ اَتھٕ لٲگِتھ چھِ، مہرنہِ چھِ۔ پگاہ چھُ جواب دیُن، ییٚلہِ تِمن خۄدا تُلہِ، بِأَيِّ ذَنبٍ قُتِلَتْ۔ کوریو، تُہۍ کٔمہِ مٲرِو؟ تٔمِس وَنان رسمو مٲرِو۔ مٲلِس منٛز اوس نہٕ یوٗتاہ کِہیٖنۍ، لہذا تٔمۍ بِچٲرِس تھٲیِس أنٛدرٕ کَنہِ۔ تٔمۍ ہیوٚک نہٕ دُنہِچَن کَتھَن خانٛدٲرِتھ۔ مگر اگر بچن تربیت گژھِ، بس یہِ واقعہ کر عرض، تیٚلہِ وٕچھِو امام تھایو پانے کورِ۔ دپان امام رضا علیہ الصلوۃ والسلام۔ ایرانس منٛز چھُ اکھ بہتریٖن رایل خاندانُک بوٚڑ امیر بچہ اکھ، یُس امریکہ پران۔ ییٚمہِ ساتہٕ تہِ امریکہ پٮ۪ٹھ واپس آو ایران، وۄنۍ چھِ أمِس مول دَپان، گوٚبریا، وۄنۍ ہا گوٚو بوٚڑ، وۄنۍ ہا کَرو أسۍ خانٛدر۔ پَنُن گژھِ۔ افسوس چھُ یہِ، مول مٲلِس اگر بَچہِ وَنہِ، بہٕ کَرٕ خانٛدر، کوٚر بے حیا، بے شرم، وۄنۍ چھِی نہٕ عقلٕے، أسۍ حظ ٲسۍ کھوژان، ہے، تۄہہِ نہ اوسوٕ نہٕ یوٗتاہ فساد تَمہِ ساتہٕ۔ مےٚ چھُ اَتھَس کٮ۪تھ، اگر نہٕ بہٕ خانٛدر کَرٕ، بہٕ ہٮ۪کہٕ گۄنہَن منٛز مُبتلا۔ یہِ چھُ اُستاد جواد نقوی حفظہ اللہ تعالیٰ فرماوان، دَپان، اگر صُبحٲے جوان یی گرٕ، پتہٕ وَنہِ مٲلِس، "بابا، بۄچھِ ہا لٔج، موجی ترٛاوِ بَتہٕ دِتھ۔" موج وَنہِ، "تھٔر، نہ، مےٚ لٔج یہِ بۄچھِ، مےٚ دِ بَتہٕ۔" سۄ دَپان، "ہے، أمِس دیٖتو کُنہِ پٲٹھۍ بَتہٕ پھوٚلہ۔" ہاکٕے ٲسِس، دَپان، "آ، مَزٕ لوٚگ، ژامنہِ سَتھ سۭتۍ۔" مگر اکھ جوان چھُ یِوان شامَس، دَپان چھُ، "کھیوٚو بَتہٕ؟" مےٚ نہ چھُنہٕ، آز ہا چھُ اوٚنمُت اَصٕل مٲلۍ ہا کٕہَن تہِ ہا چھِ، چِکَن ہا چھِ، دَپان، "نہ، نہ، مےٚ چھِنہٕ مٲل۔" استاد فرمان، یُس جوان وَنہِ، مےٚ چھُ خانٛدر کَرُن، دَپُن گژھِ، یہِ چھُ پاک، أمۍ نہ چھُنہٕ کُنہِ جایہِ کھیوٚمُت انعام شنعام۔ مگر یُس جوان دَپہِ، مےٚ چھُنہٕ خانٛدر، یا چھُ یہِ بٮ۪مار، نہ چھُ یہِ کُنہِ جایہِ پَنٕنۍ بٮ۪مٲرۍ، نہ چھُ یہِ کُنہِ جایہِ کھٮ۪وان۔ اگر بچس مول دپہِ ہا، "ژٕ کیٛاہ چھُکھ یوٗتاہ بۄچھِ ووٚتھمُت؟ مےٚ کھیوٚوُے نہٕ دۄہس کینٛہہ۔" اگر بچس دپہِ مول، "ہے، ژٕ کیٛازِ چھُکھ کھٮ۪وان؟" یِم چھِ پتہٕ ریسرچ کران، دپان چھِ، "یِمو ڈاکٹرس، ژےٚ کیٛازِ چھُے نہٕ مٲل؟" ییٚلہِ نظر دِوان، دپان، یہِ آسان ڈابن پٮ۪ٹھ کھٮ۪وان کانتی تہٕ کباب، أمِس کتہِ یی شامس بتہٕ؟ یِتھے پٲٹھۍ اگر جوان ونہِ، "مےٚ چھُنہٕ خانٛدر کرُن"، یا چھُ یہِ بٮ۪مار، یہِ ووٚن ڈاکٹرس۔ کیٛازِ فطرت چھُ، 18 وُہُر گوٚو جوان، أمِس گژھِ وۄتھُن۔ یہِ فطرت چھِ خۄدایَن تھٲومٕژ، أمِس گژھِ خانوادگی ہُنٛد احساس گژھُن۔ اگر نہٕ أمِس گوٚو، یہِ چھُ بٮ۪مار، یہِ کوٗر چھو بٮ۪مار۔ کیٛازِ پیغمبر چھُ فرماوان، اگر ہا کورِ وقتس پٮ۪ٹھ کوٚرُن نہٕ خانٛدر، یہِ ہا گژھِ خراب، یِتھ پٲٹھۍ اکھ مٮ۪وٕ گژھِ خراب۔ ییٚلہِ مٮ۪وٕ تیار گوٚو، اگر نہٕ وولُن، یہِ ہا گژھِ خراب، نتہٕ نِنو ژوٗرِ۔ یی چھُ یہِ بچن تہٕ بچین ہُنٛد۔ لہذا امام رضاہس منٛگو آز، توسل کرو أزکہِ دۄہ، یِم انوکھ شفیع أمۍ سٕنٛدِ جایہِ۔ دپان امام رضا علیہ السلام اکھ ایرانس منٛز، ییٚلہِ جوان آو واپس، اَمہِ پتہٕ ووٚنُن مٲلِس، دوٚپُس، "گوٚبریا، خانٛدر کر، ژٕ بَے کَرٕ، مگر بہٕ کَرے امریکہ۔" دوٚپُس، "ہے، دوٚپمَے حظ زوٗس، نہ لگو نہٕ تِمن۔ أسۍ چھِ معموٗلی یَس نیٚبرٕ پٮ۪ٹھ یِوان کانٛہہ بٔچی، اَصٕل رایل خاندانٕچ کورِ چھِ وَنان یہِ پنٛنہِ گرٕ۔" کیٛازِ کلچر چھُنہٕ رلان، کینٛہہ چیٖز چھِ یِمن منٛز گژھِ نہٕ کمپرومایز گژھُن۔ دوٚپُس، "ہے گوٚبریا، أسۍ نہ لگو نہٕ تَتہِ۔" تِہٕنٛز اکھ وۄتھُن بِہُن، سون روٗز نہ سا۔ یہِ گوٚو وۄنۍ بِچور پنٕنۍ کِنۍ دُعا، مُناجات، پیٖرن، فقیٖرن، اَتہِ گوٚو نہٕ کامیاب، بچہِ چھُنہٕ مانان۔ دوٚپُن، ٲخری ڈاکٹر چھُ مےٚ امام رضا علیہ السلام، وَلہٕ وۄنۍ گژھِ تٔمِس۔ دَپان درٛاے مٔلۍ پَتہٕ، کیٛازِ اوس اَصٕل خاندانُک، اَتہِ ٲسۍ نہٕ ترٛاوان سارنٕے کِہیٖنۍ، أمِس دِژٕکھ ٹِکٹ، دوٚپُن، مےٚ دِیِو سا بَچَس خٲطرٕ۔ یِم گٔے اَندَر، اَتہِ اوس چَلان امام رضا علیہ السلام سٕنٛدِس روضَس منٛز کٲم۔ ییٚلہِ یہِ گوٚو، چھُ وۄنۍ وَنان، یا امام رضا، بہٕ تھوٚو سۭتۍ پرٛٮ۪تھ جایہِ، یہِ نیٚچوٗ چھُے نہٕ مےٚ مانان، وۄنۍ کَر ژٕے علاج۔ دَپان، یہِ بَچہِ تہِ گوٚو برٛونٛہہ کُن، أمۍ دوٚپ أمِس، تَلہٕ سا، أمۍ تہِ روضہٕ منٛز دِ کینٛہہ، دوٚپُس، ییٚتہِ کیٛاہ دِمَے؟ دوٚپُس، دِ خاک۔ دوٚپُس، بہٕ کَرٕ سُہ اَتٮ۪تھ وٕچھ، دَپان، أمۍ دِژ نظر برٛونٛہہ کُن، أمۍ وٕچھ طاقت پیٚیہِ تھِنا تہٕ تھوٚوُن اَتھ منٛز خاک تہٕ کٔرنَس حوالہٕ۔ ییٚلہِ یہِ نٮ۪بر درٛاو، مول چھُس وَنان، "گوٚبریا، وۄنۍ کیٛاہ چھُکھ وَنان؟" دوٚپُس، "بہٕ آمریکہ۔" دوٚپُن، "ہے، أمۍ تہِ کوٚر مےٚ علاج۔" ییٚلہِ شامَس گَرٕ ووت، صُبحٲے ووٚتھ، بَچہٕ گوٚو کھڑا۔ دوٚپُس، "بابا، وۄنۍ چھُنا ایرانٕے کَرُن، وۄتھ سا مےٚ سۭتۍ۔" دوٚپُس، "ہے کوٚت؟" دوٚپُس، "پَکھ۔" أمۍ نیوٗ یہِ أکِس دوٗر گامَس کُن مَشرف۔ دوٚپُس، "گوٚبریا، ژٕ کَر خانٛدر، ہے، أسۍ حظ چھِ بٔڑۍ مۄہنی، بَجہِ بَجہِ کورِ ہا یہِ۔" دوٚپنَس، "نہ، اگر کَرُن چھُ مےٚ ییٚتہِ بہٕ وَنَے۔" أکِس دوٗر أکِس گامَس منٛز گٔے، اَتہِ وٕچھُکھ اَکھ جھونپڑی، پرٛون مکان۔ یِمو کوٚر أمِس ٹھُک ٹھُک، اَتہِ درٛاو مول، "ہے، کیٛاہ سا دٔلیٖل؟ بَجہِ گاڑِ منٛز آیہِ نفر۔" دوٚپُس، "ہے، ژےٚ چھُے سا یہِ ناو؟" "اَہن حظ۔" "کوٗر چھے سا یہِ ناو؟" دوٚپُس، "اَہن حظ۔" دوٚپُس، "أسۍ آسو اَندر۔" ہُہ ژاو اَندر، یہِ مول تہِ چھُ وۄنۍ کورِ دَپان، "ہے کوٗری، وٕنکٮ۪س تام آیہِ نہٕ کٕہٕنۍ۔ وۄنۍ آے، مگر چھُنہٕ پَتہ یِم کَمہِ غرضہٕ آے۔" یہِ چھُ وۄنۍ کورِ کُنہِ بِچور وۄنۍ تسلی کران پانَس، شاید چھُنہٕ یِنہٕ وول وۄنۍ۔ 9 مِنٹ مہٕ گٔژھِو تور۔ دَپان ییٚلہِ اَندر ژاو، کورِ ترٛٲو نظر أمِس لٔڑکَس کُن، دوٚپنَس، "ہے، بہٕ حظ کَرٕ کَتھ۔" ییٚلہِ لٔڑکہٕ نیوٗن پانَس نِش، دوٚپنَس، "ہے، مےٚ وَن تہٕ واللہ چھُ ژٕ اَکھ اَکھ پٔزۍ پٲٹھۍ مےٚ خاص کٔرِتھ۔" دوٚپنَس، "واللہ باللہ تاللہ چھُسَے آمُت ژےٚ پٮ۪ٹھ خاص کٔرِتھ۔" دوٚپنَس، "مےٚ زان تہٕ؟" دوٚپنَس، "نہ۔" دوٚپنَس، "بہٕ چھَسَے؟" دوٚپنَس، "مےٚ چھےٚ۔" دوٚپنَس، "بہٕ چھَسا وٕچھمُت؟" دوٚپنَس، "نہ۔" دوٚپنَس، "مےٚ وَن گۄڈٕ ژٕ کیٛازِ آکھ، تیٚلہِ وَن ژےٚ، یہِ چھُ اَکھ راز۔" دوٚپنَس، "نہ، ییٖتِس کالَس نہٕ وَنَکھ، بہٕ نہ کَرَے نہٕ اقرار کِہیٖنۍ۔" دَپان أمۍ جوانَن کوٚر چَندَس ٹاپھ۔ دوٚپنَس، ییٚمۍ سوٗزُتھ ژٕ اَتھ کیٛاہ سا؟ کوٗر چھےٚ دَپان، "ژٕ گوٚکھٕ خبرِ منٛز؟" دوٚپنَس، "نہ، یِتھ پٲٹھۍ گوٚو واقعہ۔ اَتہِ دِژٕکھ خاک۔" ییٚلہِ أمۍ کھُلوو، أمۍ کورِ لیوٚکھمُت، "السلام علیک یا حبیب آقا۔" بہٕ ہسا چھُس غریٖب گرٕچ کوٗر۔ مےٚ ہسا کٔرٕے رٲچھ پننِس پانَس وُنیُک تام۔ مےٚ کٔر سٮ۪ٹھاہ رٲچھ، مگر وۄنۍ چھُس بوزان، وۄنۍ گژھٕ بہٕ گۄنہَس منٛز گژھٕنۍ گرفتار۔ لہذا پانے کر میانہِ سان۔ دَپان یہِ ایڈرَس پیوٚوُن اَتہِ، اور امام رضاہَن سوٗز أمِس۔ یہِ مول چھُ دَپان، "گوٚبریا، یہِ ما چھِ غریٖب؟" دوٚپُس، "اَدٕ أسۍ ہے أمیٖر چھِ، اَکھ مکان دِمو۔" ہے، فرٕش نہ چھُنہٕ اَتہِ قٲلیٖن، مگر کوٚر کٔمۍ؟ یہِ کوٚر ییٚمہِ کورِ پان کوٚر حوالہٕ خۄدایَس تہٕ امام رضا علیہ السلام۔ خۄداے بارا، اَسہِ تہِ چھِ تٔمۍ سٕنٛزٕے اُمید، أسۍ تہِ چھِ نااُمید گٔمٕتۍ پرٛٮ۪تھ جایہِ۔ خۄداے یِمن سانٮ۪ن کورٮ۪ن، یِمن جوانن، یِمو رسمو کٔرۍ تباہ۔ پروردگارا، بدست نازنین حضرت زہرا امیر المومنین سلام۔ سانٮ۪ن یِمن مہرنٮ۪ن، سانٮ۪ن مہرازن یِم مُشکِل چھِ تِم کَرُکھ آسان۔ پروردگارا، ییٚلہِ دۄہ چھِ برکت، کۭژاہ کورِ چھِ یِم یژھان چھِ گرٕ کرُن، خدایا تِمن کر بہتریٖن افراد، بہتریٖن گرٕ کرُکھ عطا۔ خداوندا، یِم کورِ پننٮ۪ن پننٮ۪ن گرن منٛز چھِ درٛامژٕ، گٔمٕژ چھِ خانہ آباد کرنہِ، خدایا تِہنٛدۍ خانہٕ تھاوُکھ آباد۔ سانٮ۪ن یِمن جوانن ہٕنٛدۍ مُشکِلات کر آسان، کورِ ماجٮ۪ن، کورِ مالٮ۪ن ہٕنٛدۍ مُشکِلات کر آسان۔ بیمار دارو چھِ التماس کوٚرمُت، خدایا، شفیع حضرت زہرا امیر المومنین علیہ السلام، پروردگارا، تِمن بیمارن کر شفائے کاملہ عطا۔ یِمن کورٮ۪ن بیٚنٮ۪ن، واللہ، اُمید چھےٚ، وُنیُک تام گوٚو نہٕ اولاد نصیب۔ خدایا، شفیع مسلم بن عقیل علیہ السلام، غریب، یہِ مسافر وُنہِ چھِ۔ خدایا، یِمن بیٚنٮ۪ن تہٕ کورٮ۪ن کر اولاد صالح عطا۔ خدایا، یہِ سون منٛگُن، یہِ سون پرُن کر قبول۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العلي العظيم. اے مولا امیر المومنین علی ابن ابی طالب علیہ السلام پٔرِو بُلند اکھ صلوات۔ اے جناب فاطمہ زہرا سلام اللہ علیہا پٔرِو بُلند بیٛاکھ صلوات۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا ونبينا أبي القاسم محمد. اللهم صل على محمد وعلى أخيه ووصيه أمير المؤمنين وعلى بنته الصديقة الفاطمة الزهراء سيدة نساء العالمين، وعلى الحسن والحسين وعلي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة بن الحسن الغائب المنتظر المهدي. اللهم صل على محمد. سُہ مبارک جناب زہرا امیر المومنین علیہ السلام، امام زمانس کرو دعا انشاءاللہ۔ یُس عیٖدیان از بٲگراوان اَسہِ گۄناہ گارن تہِ کرن نصیب۔ بسم الله الرحمن الرحيم. اللهم لوليك الحجة بن الحسن صلواتك عليه وعلى في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. ولعنة الله على أعدائهم أجمعين. أما بعد، عباد الله، أوصيكم وبنفسي بتقوى الله وبنظم أمركم. صلوات الله. اللهم صل على ذوالحجہ 1443 ہجری ہُنٛد، یتھ منٛز روایتن منٛز چھُ شیخ عباس قمی علی اللہ مقامہ مفاتح الجنان سٕنٛز لیکھان، یِم زن گۄڈٕنِکۍ 10 شب چھِ، یہِ ہسا چھُ مصداق والفجر وليال عشر۔ اور تفسیر قمی اتھ منٛز تہِ فرماوان، یِم 10 دۄہ ہسا چھِ سٮ۪ٹھاہ متبرک دۄہ۔ اور سورہ حجس منٛز تہِ چھُ ایاما معلومات، یِمے ایام چھِ۔ یتھ منٛز کیٛاہ چھُ؟ یِمن 10 شبن منٛز چھُ اسہِ ساروی کھۄتہٕ بٔڑ اعمال تِم گژھن انجام دِنۍ۔ مختصر چھُ گۄڈٕنیُکُے یُس زن یہِ دۄہ چھُ، یہِ چھُ عقدِ فاطمۃ الزہرا تہٕ امیر المومنین علیہ السلام عرض کوٚر۔ اور انشاءاللہ یۄس زن عمل چھُ، پرٛٮ۪تھ دۄہ نمازِ مغرب پتہٕ چھُ نمازِ زٕ رکٲژ ادا کرٕنۍ۔ اتھ چھُ یِہوٚے نیت، نمازِ ماہ ذوالحجہ، سورہ حمد پتہٕ سورہ توحید، تمہِ پتہٕ چھُ سورہ مبارکہ اعرافٕچ 142 آیت، وواعدنا موسیٰ 30 لیلۃ، یہِ چھِ پرٕنۍ۔ یُس یہِ نماز پرِ یِمن 10 شبن، روایت چھُ پروردگار عالم چھُس تِمن حاجن ہُنٛد ثواب دِوان، یِمن یتھ ؤریس منٛز حج قبوٗل آسہِ۔ دوٚیِم، روزٕ تھاوٕنۍ، خصوٗصاً أزیُک دۄہ اوس سٮ۪ٹھاہ، یتھ منٛز روایت چھُ حتیٰ 80,000 عبادتو کھۄتہٕ تہِ افضل چھُ أزیُک روزٕ دۄہ، اگر چوٗنٛکہِ گرمی چھِ، دۄہ چھِ بٔڑۍ، تہٕ مگر بہرحال یِم ثواب، یِم تشویق تھٲے سانہِ خٲطرٕ۔ اور 9 دۄہن چھُ روزٕ، مگر 10مہِ دۄہ چھُ حرام، کیٛازِ عیٖدِ ضحیٰ دۄہ چھُ روزٕ تھاوُن حرام۔ ترٛیٚیِم یۄس یتھ شبس منٛز عمل چھُ، سۄ گٔے یِہوٚے کہِ یِمن دۄہن منٛز خصوٗصاً چھُ شہادت امام باقر علیہ السلام تہِ اور دعائے عرفہ تہِ، یُس یِنہٕ وول چھُ، انشاءاللہ کرو آیندٕ اگر اوس توفیق عرض کہِ دعائے عرفہ کوٗتاہ ضروٗری چھُ أکِس مومنس پرنہٕ خٲطرٕ، یُس یِم زن کلمات چھِ حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ۔ خیر، انشاءاللہ خدا دِیِن توفیق یِم اعمال، یِم رٮ۪تھ یتھ انشاءاللہ رٲچھ کرنٕکۍ اور یِم یتھ منٛز اعمال چھِ تِم انجام دِنہٕ کٔرِنۍ اَسہِ توفیق عطا۔ مگر یِم زن وٕنکیٚس حالات چھِ وٕچھان، خصوٗصاً افغانستان، یتھ منٛز بدترین انسٲنی بحران چھُ، یعنی واقعاً چھُ انسان، انسٲنیت ییٚمِس آسہِ، سُہ چھُ ودان۔ کیٛازِ تیٖژاہ تِمن وٕنکیٚس کٔمی، غذہٕچ کٔمی چھےٚ، آبٕچ کٔمی چھےٚ، اور یُس زن تتہِ مشرقی طرفس منٛز زلزلہٕ آو، ییٚمہِ سۭتۍ کم سے کم 1000 نفر گوٚو شہیٖد اور 3000 کھۄتہٕ زیادٕ چھِ زخمی۔ یپٲرۍ چھنہٕ حکوٗمتٕے تِژھ یُس یِمن واتہِ ہا۔ تُہۍ کٔرِو پنٕنۍ اِمیجِن ییٚتہِ، یعنی زٕ ترٛےٚ ؤری آیہِ تَتہِ پٮ۪ٹھ چھُنہٕ حکوٗمتٕے، کٕہٕنۍ کٲم چھَنہٕ ہٮ۪کان گٔژھِتھ۔ وۄنۍ یِمن بِچارٮ۪ن مُشکِلات آسان گۄڈَے جنگ، اور پتہٕ یی تِمن یُتھ بحرانہ، تِہِنٛدۍ حال زانہِ پروردگار عالم۔ اور خصوٗصاً یُس افغانستانس منٛز اکثر بچہِ چھِ تَتہِ وٕنکیٚس مَران آبہٕ غم۔ لہذا اَسہِ خۄدایَس کٔرِو دُعا کہِ یِم حالات گٔژھۍ صحیح گژھٕنۍ۔ دوٚیِم، سری لنکاہَس منٛز یُس زَن پرابلم گٔے پیٹرولٕچ، تَتہِ چھُنہٕ عوام گاڑٮ۪ن منٛز دِوان پیٹرول کِہیٖنۍ، بلکہِ تَتہِ چھِ صرف یِم زَن ہسپتال واتناوان تِمَن گاڑٮ۪ن، حتیٰ سکوٗلَن تہِ کٔرٕکھ چھُٹی، کیٛازِ تَتہِ آو بحران۔ نہ کہِ کٲشرٮ۪ن ہٕنٛدۍ پٲٹھۍ، ییٚتہِ چھُ بعض اوقات گژھان، بس، اَسہِ چھُنہٕ پیٹرول پتہٕ یِوان اَتھِ۔ أسۍ چھِ آسان سارسٕے وٲتۍمٕتۍ پیٹرول پمپس پٮ۪ٹھ۔ پٔتمہِ لٹہِ کٔر مےٚ أکِس کال، دوٚپُن، تیٖل چھَنہٕ وُنہِ، کٔژ ٹینکر چھِ؟ دوٚپُن، تیٚلہِ کیٛاہ کوٚروٕ تۄہہِ؟ دوٚپُن، ہتہٕ حظ، اگر یِم کٲشُر قوم جنتس تہِ ترٛاوو، توتہِ دَپَن جہنمس دِمو گۄڈٕ۔ تیُتھُے قوم، ییٚتہِ گٔژھ کتھا گژھٕنۍ۔ شعوٗر روو ییٚتہِ، علم روو، بس آفاق گٔژھِتھ۔ اور امہِ پتہٕ چھِ أسۍ وٕچھان ہندوستانٕکۍ حالات، یُس زن محمد زبیر، یُس زن صحافی اوس، ییٚمۍ زن یہِ نوپوٗر کریو وائرل ہندوستانس منٛز، سُہ آو گرفتار کرنہٕ۔ کیٛاہ سا، ژےٚ کیٛازِ کوٚرُتھ وائرل یُس زن تٔمۍ توہین ٲس کٔرمٕژ رسول نازنین صلی اللہ علیہ وسلم سٕنٛدِس اتھ ذاتِ مقدس، تٔتھۍ پٮ۪ٹھ آو سُہ رٹنہٕ، ژےٚ کیٛازِ کوٚرُتھ وائرل أمۍ سُنٛد یہِ کتھ؟ اور یہِ لگوس اتہِ تہِ، ژےٚ ہسا کٔرِتھ مجروح۔ یہِ چھُنہٕ ونان ییٚمۍ کوٚر، تٔمِس نہٕ سزا، مگر یُس وۄنۍ برملا چھُ کران طاغوت سٕنٛز طاغوتی، تٔمِس کران گرفتار۔ یِتھَے پٲٹھۍ وٕچھو أسۍ مہاراشٹرس منٛز دۄن شہرن بدلووُکھ ناو۔ یَتھ ناو اوس اورنگ آباد، بیٚیہِ اوس ناو عثمان آباد۔ اورنگ آبادس تھوٚوُکھ ناو سمبھاجی نگر اور عثمان آبادس تھوٚوُکھ ناو دھارمنشور۔ یِتھے پٲٹھۍ یُس زن نیو بمبے چھُ اتٮ۪تھ، اتھ تہِ بدلووُکھ ایئرپورٹس ناو، تتھ تھوٚوُکھ ناو ڈی پی پاٹل ایئرپورٹ۔ یعنی یِم چھِ یژھان پرٛٮ۪تھ کانٛہہ سُہ چیٖز مٹاوُن یُس أکِس مُسلمانس چھُ اکھ نِشٲنی۔ یہِ چھُ اکھ بٔڑ، وٕنکیٚس اَسہِ پزِ بیدار روزُن۔ وۄنۍ یِمو کشمیٖر، ماشاء اللہ، ییٚتِکۍ حالات چھِنہٕ اَسہِ زیادٕ وَننٕچ ضروٗرت کینٛہہ، مگر گۄڈٕنیُکُے یُس اَسہِ یاترا ژاے، أسۍ چھِ تِمن احترام کران، یاترا یِیِن۔ مگر مےٚ چھُنہٕ تران فِکرِ، یاترا 20,000 نفر أکِس لچھس چھُ کرفیو گژھان۔ یہِ کۄس لاجِک چھِ، یہِ کۄس عقل چھِ حکوٗمتس؟ تسا اکھ نظرا ترٲیِن حجس کُن، ییٚتہِ 20 لچھ چھِ، تتہِ چھا کُنہِ جایہِ چھُٹی گژھان، تتہِ چھا کانٛہہ گٲڑۍ بنٛد گژھان؟ تمہِ کھۄتہٕ گٔژھِن کربلا، اربعین وٕچھِن، کرور ووت لُکہٕ، تتہِ چھا کُنہِ جایہِ گژھان؟ ییٚتہِ زن داعش سُنٛد اوس بالکل دھمکی، اکہِ ؤری أسۍ ہسا دِمو نہٕ زٲیرن گژھنہٕ، اور تمے ؤری گٔے شان و شوکت سان زٲیِر تہٕ بیٚیہِ گوٚو نہٕ کُنہِ جایہِ۔ گوٚو یہِ چھُ حکوٗمتس پنٕنۍ کمزوری۔ بنوو ہاے وے یہِ تِہنٛدے خٲطرٕ۔ بِچار کانٛہہ گژھِ ہا، مطلب، بہٕ ہسا کھسہٕ وۄنۍ ہاے وے یَس، بہٕ واتہٕ، تٔمِس پٮ۪وان اوٚڑ اوٚڑ گٲنٛٹہٕ پانہٕ جاے۔ یہِ چھُ ظُلُم اَسہِ کِنہٕ یہِ چھُ اِنصاف؟ افسوس چھُنہ یہِ؟ یعنی تُہۍ وٕچھِو، أکۍ 2,000، 20,000 یاترِین چھِنہٕ ہٮ۪کان اَصٕل پٲٹھۍ پروٹوکول دِتھ۔ تَتھ کیٛاہ چھِ دِوان چھِ، مگر اَسہِ کران ظُلُم۔ پی کے روڈ وٲلۍ صُبحٲے ٲسۍ وایرل بِچٲرۍ دِوان فریاد۔ ہَتہِ حظ عیٖد حظ نزدیٖک، اَسہِ چھُ سودا اوٚنمُت، اَسہِ چھِ ایکسپیکٹیشن یہِ کہِ اَسہِ سون سودا نیرِ، عیٖذ خٲطرٕ نیرِ۔ اَسہِ نہ حظ پننٮ۪ن خریٖدارن تہِ دِوان گرِ نیرنہٕ، کیٛاہ سا یاترا چھُ پَکناوُن۔ لہذا یہِ چھُ تُہۍ، اور دوٚیِم تَمہِ کھۄتہٕ ظُلُم، بازار چھُ وٕنکیٚس گرما گرم۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ، تُہۍ وٕچھِو، یُس چیٖز راتھ رۄپیَن 100 اوس، سُے واتنووُکھ 200، کیٛازِ عیٖد چھَنہ نزدیٖک۔ أسۍ گٔے سستہٕ کرٕنۍ۔ مگر افسوس چھُ، دُکاندار پرٛٮ۪تھ کُنہِ، بہٕ دَپہٕ دُکان پرٛٮ۪تھ کانٛہہ، یُس تہِ وٕنکیٚس ڈیٖلر چھُ، سُہ چھُ وٕنکیٚس طوٗفان پننٮ۪نٕے یِمن کٲشِر مُسلمانن ظُلُم کران۔ اچھا، راتھ وٕچھِو تُہۍ، بہرحال، یِم چھِ سوشل میٖڈیاہَس وایرل آسان۔ أکِس جایہِ گٔے کَٹَن، دوٚپُس، ہے، چوٗنٛکہِ قۄربان چھُ کَرُن، پرٛٮ۪تھ کٲنٛسہِ شوق، دوٚپُس، یہِ کۭتِس ہے کَٹھ؟ دوٚپُس، یہِ حظ چھُ 60,000۔ دوٚپُس، کِلوٗ پٲٹھۍ ہا؟ دوٚپُس، نہ۔ دوٚپُس، اچھا، گوٗنٛسہِ پٲٹھۍ؟ دوٚپُس، نہ۔ دوٚپُس، أمِس کوٗتاہ ماز نیرِ؟ دوٚپُس، نیرٮ۪س 50-60 کِلوٗ۔ ژٕ چھُکھ مطمئن؟ دوٚپُس، نہ۔ دوٚپُس، ژٕ کِتھ پٲٹھۍ کٕنان تیٚلہِ؟ ہے، مےٚ چھُ ٹھیکَس منٛز۔ یہِ کُس ظُلما چھُکھ ژٕ کَران؟ یا دِ کِلوٗ پٲٹھۍ، یا دِ گوٗنٛسہِ پٲٹھۍ، یا وَن کوٗتاہ نیرِ۔ نہ، أنۍ لوٗٹھ حظ، أنۍ لوٗٹھ۔ تاوَن چھُ یہِ کَٹھ چھُ اَنُن یہِ، نہ چھُ یہِ کِلوٗ پٲٹھۍ دِوان۔ چلو، گورمٮ۪نٛٹن تھوٚو اَکھ ریٹ، رۄپیہِ 50 ہے علاوٕ، تہِ چھُنہٕ ماننہٕ خٲطرٕ۔ نہ سا، نیُن چھُ تہِ نہِ۔ نِکھ نہٕ ہُہ بِچارٕ آسان 7 کِلوٗ آمُت، ہے، بہٕ ہا کَرٕ ہا کَٹھ، بہٕ تہِ کَرٕ ہا حضرت ابراہیم علیٰ نبینا علیہ السلام سُنت اَکھ، مگر أمِس چھِنہٕ وَتھ دِوان۔ مجبوٗر چھُ لُکَن کران حرام کھٮ۪نہٕ خٲطرٕ۔ پتہٕ چھُس یہِ چھُ ظُلُم کران، مگر توتہِ دِوان پونٛسہٕ، وۄنۍ کیٛاہ کرٕ؟ ژھٕن سا بلاے، اَسہِ چھُنہٕ یی کوٚرمُت۔ ژھٕنُس بلاے وۄنۍ، اَکھ چھُنہٕ تھوٚد وۄتھان، یُس أمِس وَنہِ، ہے، یہِ کُس ظُلما چھُکھ اَسہِ کران؟ دوٚیِم یُس زَن راتھٕے پِکنِکَس پٮ۪ٹھ بَچہٕ گژھان، خۄدا کٔرِنۍ اِنشاءاللہ سلامت۔ اَوَنتی پورَس منٛز یُس ٹرٛک تہٕ گاڑِ پانہٕ ؤنۍ یُتھ ایٚکسِڈنٛٹ گوٚو، خۄداوند عالم بخشِنۍ تِمَن بَچَن، ستھ طالبہِ علم چھِ زخمی گٔمٕتۍ۔ حضرت زہرا کٔرِنَکھ پَنُن سامُن۔ لہذا یِم وٕچھِو تُہۍ حالات کِتھ پٲٹھۍ چھِ۔ اور بیٛاکھ اَکھ یُس مےٚ ییٚتٮ۪تھ سوال آو کرنہٕ، چوٗنٛکہِ وقت چھُ واریاہ کم، کہِ کیٛاہ زٔنۍ ہیٚکہِ نا قبرستانس پٮ۪ٹھ گٔژھِتھ؟ کٔمۍ مُجتہدن کوٚر سُہ منع؟ کٔمۍ فقیہن کوٚر؟ البتہ اَسہِ کوٚرُکھ سارنٕے منع، کَتھ دَپان نٮ۪مازِ شام پتہٕ گژھِ نہٕ قبرستانس منٛز گژھُن، مکروہ چھُ۔ مگر باقٕے اگر زٔنۍ ہیٚکہِ گٔژھِتھ، مٲلِس ماجہِ کیٛاہ جنابِ زہرا ٲس نا راتھ سٕنٛدِ قبرِ پٮ۪ٹھ گژھان؟ أسۍ کیٛازِ پانہٕ مُجتہد تہِ بنان، فقیہ تہِ بنان؟ پتہٕ چھِ دَپان، جناب، ژےٚ کَتہِ؟ مےٚ بوٗزٕے، فلٲنۍ ووٚن، تٔمِس بِچارَس نہٕ روحَس تہِ آسان پتہ۔ لہذا شرعی مسلن منٛز مت ٲسۍ تو سٲری گژھان۔ دوٚیِم ہسا یِمے مستورات، یِم کیٛازِ چھِ جماعت نِش محروٗم؟ اَکہِ دۄہ ووٚن اُستاد محسن قرآنی صٲبن أکِس جایہِ ماسیامس منٛز، اَتہِ ٲسۍ یِمو دعوت کوٚرمُت افطار پارٹی۔ ییٚلہِ یہِ ژاو اوترٕ، پرٛژھ، تۄہہِ کَتہِ چھُو عیال؟ خانٛدارنی کَتہِ چھو؟ گَرِ کَتہِ چھو؟ دوٚپُس، تُہۍ کٔرِو سٲری توبہٕ۔ دوٚپُس، تُہۍ بوٗزِو ییٚتٮ۪تھ، مثلاً، تۄہہِ بوٗزوٕ خۄطبہ جمعہ، درٛاو نٮ۪بر، گوٚو مُشِک۔ اگر زٔنۍ بوزِ نا، یہِ چھُ ماشاء اللہ وایرل کران پانہٕ۔ ہے، مولوی صٲبن ووٚن، یہِ چھُ 10 لٹہِ سۄ کتھ پھِرناوان۔ ییٚمہِ ساتہٕ امیر المومنین علیہ السلام اوس خطبہٕ دِوان، پتہٕ اوس امام حسن مجتبیٰ یِوان گرٕ، پتہٕ اوس جناب زہرا سٲرِوٕے ونان، بابن کیٛاہ ووٚن؟ یِم کیٛازِ کٔرۍ أسۍ محروم؟ الحمدللہ، اَتھ پزِ ہٮ۪س کرُن۔ دوٚیِم، یُس بیٛاکھ مسلہٕ چھُ، پٔتمہِ لٹہِ تہِ کوٚر مےٚ عرض الحمدللہ علماء کہِ یُس أسۍ مثلاً وٕنکیٚس بجلی چھِ زالان، مثلاً اگر نہٕ کٲنٛسہِ ایگریمنٹ چھُ، سُہ وٕچھِ، مےٚ چھا صحیح نٮ۪ماز، وۄتھُن بۄہُن چھا صحیح کِنہٕ کِہیٖنۍ؟ مےٚ چھا ایگریمنٹ؟ مےٚ چھُنہٕ پتہ، تُہۍ کٔرِو حکوٗمتن تہٕ حظ کٔرِو سوال۔ یہِ نہ خدا نخواستہ أسۍ آسو حرام آب رٹان تہٕ حرام سۭتۍ غسل کران، پتہٕ کیٛاہ نٮ۪ماز کوٚت کھسہِ؟ دَپان ہٮ۪س کٔرِو، أکِس مکانس چھُ ایگریمنٹ، ژور مکان چھِ پٔتۍ کِنۍ تَتھ، ژوٚر پاور زالان، بٕتھِ چھُ اکھ وٲلِتھ۔ اکھ دُکان چھُ بٕتھِ، 10 دُکان چھِ پٔتۍ کِنۍ نِوان۔ یہِ کٔمِس چھُو تُہۍ؟ چھُنہٕ دَپہِ حکوٗمت چھُ ہِنٛد، نہ، پرٛژھِو حُکام، پرٛژھِو مُجتہدس، جناب، مےٚ ما چھُ یہِ حرام گژھان؟ رۄپیہِ 10 بنن، مگر یہِ نٮ۪ماز بنیو نہٕ پتہٕ کینٛہہ، یِم روزٕ بنیو نہٕ پتہٕ کینٛہہ، یہِ عبادت بنیو نہٕ پتہٕ۔ اور ٲخری کتھ کر عرض، یُس زن اَسہِ الحمدللہ تنظیٖم المکاتب یِم زن تعلیٖمی کانفرنس آسہٕ، بڑٕ بہتریٖن الحمدللہ جایہِ جایہِ گٔے یِمن سانٮ۪ن بچن۔ اکھ ؤریس منٛز چھُ یِمن اکھ بہتریٖن موقعہٕ میلان، أمِس اُستادس تہِ لگان کہوٕ، أمِس بچس تہِ لگان کہوٕ۔ بہتریٖن کٲم چھِ، یتھ منٛز اَسہِ الحمدللہ اورٕ مہمان تہِ چھِ آسان، أسۍ چھِ تِمن لول بران۔ بہتریٖن جاے چھِ یہِ بچس خٲطرٕ، البتہ اکھ پیش نہاد چھُنہٕ، چوٗنٛکہِ مےٚ چھُ أتھۍ پوٚرمُت۔ بہٕ چھُس اَمہِ پٲٹھۍ پرٛوڈکٹ، مگر اکھ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ یہِ چھُ گِلہٕ، نہ، یہِ چھُ اکھ پیش نہاد۔ کاش اگر کٲشِرۍ علماء تہِ آسن یِمن منٛز آسان، تِمن چھُنہٕ پرنٕچ ضروٗرت، تُہۍ کٔرِو تِمن فون، جناب تُہۍ دِیِو، کیٛازِ اگر یہِ عٲلِم روزِ دوٗر، یہِ بچہِ چھُ ہُمِس مہمانس ؤریس منٛز اکہِ لٹہِ وٕچھان، عٲلمس کٔتہِ لٹہِ چھُ وٕچھان پننِس؟ أمِس چھُ پتہٕ باسان شاید چھُنہٕ یہِ تنظیٖمی کِہیٖنۍ، یہِ چھُنہٕ عٲلِم کِہیٖنۍ، لہذا چھُنہٕ پتہٕ سُہ مجلسن منٛز بیٚہوان سیوٚد۔ یہِ چھُ اکھ زَرِ، بہٕ دَپہٕ تِمن چھِ أسۍ بہرحال أچھن پٮ۪ٹھ جاے کران، أسۍ چھِ ییٖتیٛاہ ؤری کران، الحمدللہ، مگر دۄہ کھۄتہٕ دۄہ گژھِ اَپ گرٛیڈ گژھُن۔ وۄنۍ اگر مثلاً مےٚ چھُ الف بے پوٚرمُت تنظیٖمسٕے منٛز، تَوَے چھُ وَنہٕ بٕے کَتھ، شاید بیٛاکھ ہیٚکہِ اَتھ تارِ کٔرِتھ ؤنِتھ، بہٕ وَنہٕ۔ ییٚمہِ ساتہٕ نہٕ وۄنۍ تنظیٖم وٲلۍ مےٚ تہِ وَنَن کِہیٖنۍ، مےٚ چھُ تیٚلہِ آغہٕ صٲبَس نِش گژھُن، چھُنہٕ حظ؟ مےٚ چھُ تیٚلہِ مولوی صٲبُن جویِن کَرُن، چھُنہ؟ تَمہِ ساتہٕ وۄنۍ یِم تہِ جاے تِم تیٚلہِ کوٚت؟ یا چھُ مےٚ گَرِ 10 بَجہِ تام کَمرَس منٛز، چھُنہٕ حظ تی کَرُن؟ حدِ اقل پرٛژھِو، أسۍ چھِنہٕ وَنان اَسہِ چھِ تقریٖر کَرٕنۍ، نہ، حدِ اقل اگر علماہَن یَتھ شہرَس منٛز، بڈگامَس منٛز، تُہۍ دِیِو دعوت۔ کانٛہہ عٲلِم چھُ دَپان، نہ سا، تیٚلہِ یِمَے بہٕ ییٚلہِ پَرٕ، نہ، یہِ چھُنہٕ کُنہِ جایہِ کٲنٛسہِ۔ اگر کانٛہہ وَنہِ، دَپہِ، جناب، اَسہِ گژھِ معٲفی، اَسہِ چھُ مہمان، اَسہِ چھُ بَچَن ہُنٛد ٹایم، أسۍ نہ حظ ہٮ۪کو نہٕ ژےٚ اَتٮ۪تھ 5 مِنَٹ دِتھ، نَتہٕ وَنوس، جناب، تُہۍ یِیِو حظ یِمَن بَچَن پَنُن کٔرِو حوصلہٕ افزٲیی، بِہِو اَتہِ۔ یہِ بَچہِ گژھِ مےٚ وٕچھُن، یہِ عالِم گژھِ وٕچھُن، اَکھ بَچہِ ییٚلہِ عٲلمَس وٕچھِ، کٲشرِس تہِ، 10 عٲلمَن، پانٛژَن عٲلمَن اَتٮ۪تھ، أمِس تہِ بَڑِ محبت ہیوٚن، نا، یہِ تعلیٖمی کانفرنس حظ چھُ اَسہِ علماء بخشان۔ ییٚلہِ پَگاہ یہِ بَچہِ دَپہِ، نہ، ییٚتہِ دیُت نہٕ باقیو کِہیٖنۍ، صرف چھُ تنظیٖم یوت، پَتہٕ چھُ تَتھ تہِ گژھان واریاہ پرابلم۔ لہذا چھِ میٲنۍ اَکھ گُزٲرِش، البتہ تُہۍ نیٖزیو نہٕ ادروایز کینٛہہ، چوٗنٛکہِ مےٚ چھُ پوٚرمُتُے أتھۍ، بٕے ہٮ۪کہٕ گِلہٕ شِکوٕ کٔرِتھ، مگر یہِ چھُ سانہِ خٲطرٕ آسان ضروٗرت کہِ اَسہِ گژھِ الحمدللہ یِم دیٖنی کانفرنسہٕ دۄہ کھۄتہٕ دۄہ عروٗج لَبُن۔ مگر ییٚلہِ نہٕ أسۍ پنٕنٮ۪ن قدر کرو، پگاہ کیٛاہ کرو أسۍ مہمان؟ تَس چھےٚ گُزٲرِش، الحمدللہ، وۄنۍ چھِ اَتھ منٛز سٲنۍ جوان آسان، یِمن چھُس گُزٲرِش کران، پروردگار عالم دِنو توفیق، بحق زہرا سلام اللہ علیہا۔ پروردگارا، شفیع زہرا سانٮ۪ن گۄنہن کر گُزران۔ پروردگارا، ییٚمہِ دُنیا نیٖزِ پاک و باایمان۔ خداوندا، وقتِ نزع کٔرزِ آسان۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العلي العظيم. والسلام عليكم ورحمة الله وبركاته.